گُذشتہٕ خطبس اندر ووٚن اسہِ کہِ علماء اور بالخصوص علامہ ابن قیم رحمت اللہ علیہ یۄس پنٕنۍ بحث چھِ اتھ لفظِ صراطس پٮ۪ٹھ کٔرمٕژ۔ تِم چھِ لیکھان کہِ عربی زبٲنۍ اندر چھِ وتہِ تمہِ ساتہٕ صراط ونان، ییٚمہِ ساتہٕ تتھ وتہِ اندر پانٛژھ صفت جمع گژھن۔ دۄن صفتن ہُنٛد کوٚر اسہِ بحث گُذشتہٕ خطبس اندر کہِ اکھ صفت چھُ ان یکون طریق مستقیما غیر معوج۔ کہِ عرب ہسا چھِ صراط تتھ وتہِ ونان یۄس سیوٚز آسہِ، یتھ نہٕ کُنہِ تہِ جایہِ دٔچھِنۍ کھوفٕرۍ موڑ آسن کینٛہہ۔ دوٚیِم نۄقطہٕ کوٚر اسہِ ذِکِر کہِ ان یکون الطریق ممہدا لا صعود فیہ ولا نزول۔ عرب چھِ ونان صراط تتھ وتہِ یتھ دوٚیِم یہِ صفت آسہِ، سُہ آسہِ ہموار، یتھ نہٕ کُنہِ تہِ جایہِ اُتراو چڑاو لبنہٕ آسہِ یِوان۔ از یُس اسہِ زیرِ بحث نۄقطہٕ، تِم آسن زٕ نۄقطہٕ۔ کہِ عرب چھِ صراط تتھ وتہِ ونان یتھ یہِ ترٛیٚیِم صفت لبنہٕ آسہِ یِوان۔ ان یکون الطریق واسعا۔ عربی زبٲنۍ اندر چھِ وتھ صراط تمہِ ساتہٕ استعمال کران وتہِ خٲطرٕ، ییٚمہِ ساتہٕ تتھ اندر یہِ ترٛیٚیِم صفت لبنہٕ یی، سۄ وتھ آسہِ واریاہ وسیع تہٕ کُشادٕ۔ گوٚو، یۄس وتھ کُشادٕ آسہِ، وسیع آسہِ، تتھ وتہِ پٮ۪ٹھ یُس تہِ پکن وول آسہِ، سُہ کرِ پنُن سفرِ دُنیا آسٲنی سان طے۔ تٔمِس یی نہٕ یہِ دُنیاہُک سفر طے کرنس اندر کُنہِ تہِ قٕسمٕکۍ مُشکلات، تنگی۔ ییٚلہِ زندگی اندر وتہٕ محدوٗد یِن کرنہٕ، تنگ یِن کرنہٕ، تِمنٕے وتن اندر چھُ پکان پکان ٹکراو گژھان۔ یہِ نۄقطہٕ چھِ مُسلمانن سمجھنٕچ ضروٗرت۔ اسہِ چھُ اللہ تعالیٰ ہن ووٚنمُت، تُہۍ مہٕ منٛگِو سبیٖل، مقامِ دُعاہس پٮ۪ٹھ مہٕ منٛگِو طریٖق، بلکہِ تِمے الفاظ کٔرِو رہنمٲیی ہٕنٛدۍ استعمال، یُس تۄہہِ پانہٕ ہیٚچھناوان چھُو ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ سۄ وتھ آسیو سیوٚز، تتھ آسن نہٕ کُنہِ تہِ جایہِ موڑ۔ سۄ وتھ آسیو ہموار، تتھ آسہِ نہٕ کُنہِ تہِ جایہِ ہیوٚر تہٕ بۄن۔ اور سۄ وتھ آسہِ واریاہ کُشادٕ۔ یِم اتھ شاہراہس پٮ۪ٹھ یژھن پکُن، وتھ چھےٚ تِہنٛدِ خٲطرٕ کُشاد۔ کُنہِ قٕسمٕچ تنگی گژھِ نہٕ پکان پکان یہِ دُنیاہُک دیٖنی تہٕ دُنیٲیی سفر طے کران کران۔ ییٚلہِ أسۍ ونان چھِ وتھ وسیع آسٕنۍ، سانہِ معاشرتی زندگی اندر چھُ اکھ تصوُر خاص بنان امہِ سۭتۍ۔ أسۍ چھِ ونان، اسہِ حظ کوٚر ہاے وے یس پٮ۪ٹھ سفر۔ ییٚلہِ ہاے وے یس پٮ۪ٹھ سفر کران چھِ، یہِ نۄقطہٕ چھُ سانٮ۪ن ذہنن اندر تراوان، یِم آسن نہٕ خان یارچہِ گلی کینٛہہ، یِم آسن نہٕ ڈاوُن ٹاونچہِ وتہٕ کینٛہہ، بلکہِ یہِ ہسا آسہِ کُشاد، یتھ پٮ۪ٹھ تمام قوم آسہِ سفر کران۔ یہِ آسہِ نہٕ محدوٗد علاقہٕ کینٛہہ، یہِ آسہِ نہٕ محدوٗد بستی ہُنٛد سفر آسان اتھ پٮ۪ٹھ کینٛہہ، بلکہِ یہِ شاہراہ چھِ ونان، یتھ پٮ۪ٹھ پوٗرٕ قوم طویل سفرس پٮ۪ٹھ گامزن گژھان۔ ژوٗرِم نقص، أن يكون الطريق موصلا إلى المقصود۔ عرب چھِ صراط تتھ وتہِ ونان یتھ اندر ژوٗرِم صفت آسہِ لبنہٕ یِوان۔ سۄ گوٚو، یہِ آسہِ سۄ شاہراہ، وسیع تریٖن وتھ، یۄس انسانس ٲخر منزلس پٮ۪ٹھ آسہِ واتناوان۔ وتہِ ہٕنٛز کُشادگی سۭتۍ سۭتۍ اتھ وتہِ پٮ۪ٹھ یُس تہِ پکہِ، سُہ واتہِ ٲخرس، چاہے قدم وارٕ وارٕ تراون وول تہِ ٲسۍتن، تیز پکن وول تہِ ٲسۍتن، صحت ٲسۍتنس یا کمزور ٲسۍتن، اگر یہِ صحیح وتہِ پٮ۪ٹھ چھُ، دیر یا سویر یہِ واتیو ٲخر منزل مقصودس۔ ییٚلہِ أسۍ یہِ صراط چھِ اللہ تعالیٰ ہس منٛگان، تیٚلہِ چھِ سٲری سوالات ختم گژھان سانہِ زندگی منٛز۔ کیٛاہ مطلب؟ سٲنِس دیٖنی معاشرس اندر چھُ وٕنکٮ۪ن، بہٕ چھُس ٹھیٖک، ژٕ چھُکھ غلط۔ اگر وتھ صراط آسہِ، کٲنٛسہِ ہیٚکہِ نہٕ کانٛہہ الزام لگٲیِتھ۔ تِکیٛازِ ییٚلہِ سٲری أکسٕے وتہِ پکان آسن، کانٛہہ ہیٚکیٛاہ ؤنِتھ، "ژٕ چھُکھ غلط، بہٕ چھُس صحیح"؟ ییٚلہِ اَسہِ اَتھ دٔچھُن کھووُر وَتہٕ کَجمَژ چھےٚ، تیٚلہِ چھُ الزام بَنان سانہِ زِندگی منٛز۔ ییٚلہِ اَسہِ دٔچھُن کھووُر اَتھ لِنک روڈ چھِ بَنٲومٕتۍ، پرٛٮ۪تھ کُنہِ روڈَس پٮ۪ٹھ چھُ پننِس پننہِ فِکرِ کُن اکھ اکھ شخص دعوت دِوان، تیٚلہِ تہِ چھُ سوال بَنان، بہٕ چھُس ٹھیٖک، ژٕ چھُکھ غلط۔ اگر شاہراہ آسہِ، سٲری آسن أکِس وَتہِ پٮ۪ٹھ، سٲری آسن صراط مستقیمس پٮ۪ٹھ، کٲنٛسہِ چھُنہٕ گُنجٲیش سُہ کیٛاہ کھیٚیہِ بیٚیِس سۭتۍ ٹکر۔ پننِس پانس مانہِ صحیح، بیٚیِس شخصس ونہِ غلط۔ صراط مستقیمُک سوال، یہِ ہیٚچھنٲے أسۍ خالقِ کائناتن۔ وَتھ ٲسۍزٮ۪ن منٛگان، سبیٖل نہٕ، طریٖق نہٕ۔ رۄبس ٲسۍ منٛگان، اهدنا الصراط المستقيم۔ پروردگار، أسۍ چھِ سوال کران، اَسہِ کٔرۍ زِ رہنمٲیی تہٕ توفیق صراط مستقیمُک عطا۔ یِہوٚے گژھِ مُسلمان سٕنٛز دعوت آسٕنۍ۔ یِہوٚے گژھِ سٲنۍ اجتمٲعی فِکر آسٕنۍ کہِ خالقِ کائناتن چھُ اکھ پنٕنۍ کِتاب اَسہِ کُن نٲزِل کٔرمٕژ، قرآنِ مجیٖد۔ دوٚیِم چیٖز چھُنہٕ قرآنِ مجیٖد کہِ تفسیٖرٕ خٲطرٕ، قرآنِ مجیٖدٕچ تشریح خٲطرٕ پنُن ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم مبعوث فرموو۔ اگر یہِ سونٛچ بنہِ مُسلمانس، ییٚتہِ روزِ نہٕ اختلاف، ییٚتہِ روزِ ہا مسلکن ہٕنٛز جنگ، ییٚتہِ گژھِ نہٕ مسجدن اندر مُسلمان تقسیٖم ہرگز۔ اگر یِہوٚے صراط مستقیم اختیار کرن، اتھ کُشادٕ وتہِ پٮ۪ٹھ پکن سٲری۔ کُشادٕ وتھ چھےٚ تیٚلی یہِ، ییٚلہِ تمام مُسلمانن ہُنٛد کلمہٕ چھُ یِہوٚے، لا الہ الا اللہ۔ اتھ پٮ۪ٹھ چھا کٲنٛسہِ اختلاف؟ پکھ سا اتھ وتہِ پٮ۪ٹھ۔ یہِ چھِ توحیٖدٕچ وتھ چھےٚ یہِ۔ رۄبہٕ سٕنٛدِ کُنہِ رٕژ وحدٲنیتٕچ وتھ چھےٚ یہِ۔ ییٚلہِ صراط مستقیم، تیٚلہِ چھُ لا الہ الا اللہ محمد رسول اللہ۔ ییٚلہِ یِہوٚے کلمہٕ مُسلمان صحیح پٲٹھۍ سمجھ، أمِس ہیٚکہِ نہٕ زٕہٕنۍ کانٛہہ مسلکن اندر تقسیٖم کٔرِتھ، ہرگز نہیں کر سکتا۔ أمِس ہیٚکہِ نہٕ کانٛہہ شخص شخصیاتن ہُنٛد گِرویٖد بنٲیِتھ۔ فإن خير الحديث كتاب الله۔ گوٚو سانٮ۪ن نوجوانن ہٕنٛدٮ۪ن دِلن اندر، خوٗنس اندر پیوست گژھُن کہِ قرآن مجیدُک نزوٗلٕے چھُ اُمت کہِ اتحاد خٲطرٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم مبعوث گژھنُے چھُ اُمت کہِ اتحادُک وجہ۔ یِمن آسیو کِتاب تہِ اَکٕے، یِمن آسیو پیغمبر تہِ اَکُے صلی اللہ علیہ وسلم۔ بلکہِ ییٚمہِ ساتہٕ یِم رۄبس برونٛہہ کنہِ کھڑا گژھن، امہِ پتہٕ آسیو یِمن قبلہٕ تہِ کُنُے۔ یِمن کِتاب اکھ آسہِ، یِمن پیغمبر اکھ آسہِ، یِمن قبلہٕ اکھ آسہِ، تِمن مُسلمانن ہٕنٛدۍ دِل گژھِ نہٕ جُدا جُدا آسٕنۍ۔ تِم گژھِ نہٕ الگ الگ جمٲژن اندر بٹٕنۍ۔ فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم۔ معموٗلی چھِ أسۍ پران کلمہ توحیٖد، یہِ کیٛاہ چھُ تیٚلہِ؟ کلمہٕ کس چھُ مُسلمانس اکھ؟ مشرقن اندر گٔژھِو، مغربن اندر گٔژھِو، شمالن ہُنٛد دورٕ کٔرِو، جنوٗبن ہٕنٛز تفریح وٕچھِو۔ تتہِ آسیو پرٛٮ۪تھ کٲنٛسہِ مُسلمانس یِہوٚے کلمہٕ، لا الہ الا اللہ، توحیٖدُک کلمہٕ۔ یہِ لا الہ الا اللہ، یہِ کلمہ طیبہ، اتھ منٛز چھِ زٕ مضموٗن۔ اکھ گوٚو لا الہ الا اللہ، ژٕ ہسا گژھکھ جُکُن، ژٕ گژھکھ خٲلی غۄلٲمی اختیار کرُن، ژٕ گژھکھ اتھٕ دارُن، ژٕ گژھکھ سجدس منٛز وسُن۔ بس کر کٔمۍ سٕنٛدِ خٲطرٕ؟ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ لا الہ الا اللہ۔ مگر وۄنۍ چھُ مسلہٕ، یہِ جُکو کِتھ پٲٹھۍ؟ اتھٕ پھٔہلاوو کِتھ پٲٹھۍ؟ سجدٕ ریز کِتھ پٲٹھۍ گژھو؟ چٲنۍ عبادت کِتھ پٲٹھۍ کرو؟ رکوع کیُتھ آسہِ، سجدٕ کیُتھ آسہِ، قیام کیُتھ آسہِ، قوما کیُتھ آسہِ؟ یہِ تشریح نہ سا چھنہٕ قرآنِ مجیدن کٔرمٕژ کینٛہہ۔ اقیموا الصلاۃ، نماز پٔرِو چھُ قرآنن ووٚنمُت، مگر نماز کِتھ پٲٹھۍ پرو؟ وآتوا الزکاۃ، زکوٰۃ کٔرِو ادا، قرآنن ووٚنمُت۔ کتھ مالس پٮ۪ٹھ دِمو زکوٰۃ؟ کوتاہ مال گژھِ آسُن؟ کوتاہ زکوٰۃ دِمو اور کٔمِس دِمو؟ یہِ تشریح چھنہٕ قرآنِ مجیدن کٔرمٕژ عموٗماً۔ یِتھے پٲٹھۍ وٕچھِو تُہۍ تمام احکام۔ یہِ چھُ لا الہ الا اللہ۔ مگر کرو کِتھ پٲٹھۍ، پرو کِتھ پٲٹھۍ، زکوٰۃ کِتھ پٲٹھۍ، نماز کِتھ پٲٹھۍ، امہِ خٲطرٕ چھُ محمد رسول اللہ۔ یِہوٚے چھُ کلمہ توحید۔ یہِ ہسا ہیٚچھنٲوی ژےٚ محمد رسول اللہ۔ اور قرآنِ مجید چھُ یی ونان کہِ پرٛٮ۪تھ نمازِ منٛز آس منٛگان، پرٛٮ۪تھ رکعت اندر آسہِ رۄبس سوال کران، اهدنا الصراط المستقيم۔ پروردگار، مےٚ کٔرۍزِ تمہِ وتہِ ہٕنٛز رہنمٲیی یۄس سیٚز آسہِ، یۄس ہموار آسہِ۔ مےٚ کٔرۍزِ تمہِ وتہِ ہٕنٛز رہنمٲیی یۄس کُشاد آسہِ۔ مےٚ پکنٲوزِ تتھ وتہِ پٮ۪ٹھ یۄس مےٚ منزلس واتناوِ۔ مُسلمان کیُتھ گژھِ آسُن؟ اسلام چھُنہٕ بُنیٲدی طور جذباتن ہُنٛد ناو۔ نوجوان سمجھن یہِ کتھ۔ ییٚلہِ قوم کُنہِ حٲدثہٕ کِس بُنیادس پٮ۪ٹھ جذباتن اندر یِوان، امہِ ساتہٕ چھُنہٕ کمال قومس مزید جذبہٕ یُن۔ کمال چھُ یِہوٚے کہِ یِم جذباتن کِتھ پٲٹھۍ دِمو صحیح جہت أسۍ امہِ ساتہٕ۔ دیٖن چھُنہٕ جذباتن ہُنٛد ناو۔ دیٖن چھُ ما قال اللہ وما قال رسول اللہ۔ جذبات۔ آز چھُ حجُک زمانہٕ چلان۔ واریاہ چھِ سفر کرن وٲلۍ، واریاہو مُلکو پٮ۪ٹھ گوٚو سفر شروع۔ اللہ تعالیٰ چھُ منٛگان، پروردگار، ییٚمہِ وادی ہٕنٛدۍ تہِ یِم مسافر ییٚمہِ ماہِ رمضان، ییٚمہِ حجٕچ، تِم چھِ تِمو ملینن اندر تِم سٲنۍ ساسہٕ بٔدۍ مسلمان، یِمن ژےٚ زیارت بیت اللہ توفیق عطا فرمووُتھ۔ پروردگار، ژےٚ ژٲرتھکھ ییٚمہِ ؤری۔ تِہُنٛد انتخاب کوٚرُتھ ژےٚ، رۄب، أسۍ چھِ منٛگان صحیح سلامت واتنٲیزِ۔ یۄس یہِ لۄکٕٹ مۄکٕٹ جماعت ییٚتٮ۪ن برٛونٛہہ کنہِ چھِ، پروردگار، یتھ اندر آسہِ واریاہن تمنا، بلکہِ سارنٕے آسہِ تمنا۔ پروردگار، تِم واتنٲیزٮ۪کھ، پروردگار، اسہِ تہِ کٔرزِ امیُک توفیق عطا۔ خانہ کعبہ زیارت چھےٚ پوٗرٕ امت اسلامٕچ اجتماعیت۔ پوٗرٕ رنگ چھِ الگ، مگر أکسٕے جایہِ کھڑا۔ لباس الگ، رۄب چھُکھ ونان، نہ، لباس وٲلِو پنُن۔ پنُن علاقٲیی لباس ختم۔ ژےٚ یِم رنگ پسند چھی، رنگ تہِ ختم۔ وَلہٕ سا، أسۍ دِمو یہِ ژادرٕ زٕ پچہِ، یتھ نہٕ ٹیب تہِ کُنہِ جایہِ آسہِ۔ بس گژھ مےٚ برونٛہہ کنہِ کھڑا، خانہ کعبہ کر طواف۔ حج بیت اللہ چھُ مسلمانن ہٕنٛدِ اجتماعیٕچ اکھ اہم نشٲنی۔ ییٚلہِ حٲج صٲب یا عمرہ کرن وول طواف کعبہ چھُ کران، گۄڈٕنیُک طواف ییٚمہِ ساتہٕ یا حجُک آسہِ یا عمرُک آسہِ یا نفلی طواف آسہِ، یہِ سمجھزیو کہِ یہِ نۄقطہٕ چھُ مےٚ ییٚتٮ۪ن اَمہِ موٗجوٗب وَنُن، تِکیٛازِ آ بُنیٲدی چھُ حجُک تہِ زمانہٕ، لیکن سٲنِس مضموٗنس سۭتۍ چھُ اَتھ زبردست مِلان۔ بہٕ چھُس یَتھ نۄقطس پٮ۪ٹھ تۄہہِ یژھان وَنُن، رۄب کیٛازِ وَنہِ اہدنا الصراط المستقیم؟ یہِ صراط مستقیم کیٛازِ؟ ییٚلہِ صراط مستقیم، تیٚلہِ کیٛازِ مسلمان تقسیٖم؟ مسلکن اندر تِم کیٛازِ شخصیاتن ارد گرد پنُن چکر لگاوان؟ تِم کیٛازِ ونان، بہٕ چھُس فلٲنۍ مولوی صٲبس فالو کران؟ یہِ گوٚژھ نہٕ مسلمان ونُن۔ مسلمانس گٔژھ رہنمٲیی آسٕنۍ، فإن خیر الحدیث کتاب اللہ وخیر الہدی ہدی محمد صلی اللہ علیہ وسلم۔ اَکٕے مثال، حٲج صٲب ییٚلہِ طواف شروع کران چھُ، طواف برونٛٹھ چھُ أمِس تلبیہ بند کرُن۔ یہِ چھُ آسان منٛگان، ییٚلہِ أمۍ احرام گوٚنٛڈ، اَمہِ پتہٕ چھُ برابر خانہ کعبس تانۍ آسان پران، لبیک اللہم لبیک۔ لبیک کیٛاہ گوٚو؟ رۄب، بہٕ چھُسے حٲضِر۔ یا سبحان اللہ۔ یہِ چھُ أمۍ سٕے خاص یِم الفاظ آمٕتۍ وننہٕ۔ ییٚلہِ یہِ سفید لباس لاگان، رشتہٕ دٲری، پنُن وطن، یار برادری سٲرٕے ختم۔ برابر یِتھ پٲٹھۍ کفن چھُنہٕ آسان ؤلِتھ، یۄس سفید لباس زٕ ژادرٕ چھِ۔ کتھ مُلکس سۭتۍ چھُے تعلق، کتھ شہرس چھُے تعلق؟ پننِس توحیٖدس تہٕ عقیٖدس دِزِ زبردست نظر۔ وۄنۍ چھِ زندگی اندر زبردست چانس۔ یا چھُ سُہ حج، اتھ متعلق کوٚر بیان محمد رسول اللہ۔ فرمووُکھ، الحج عرفہ۔ صحابو، تۄہہِ چھا پَے حجُک اہم دۄہ کُس چھُ؟ یوم عرفہ۔ ییٚمہِ دۄہ سٲری لچھِ بٔدۍ مسلمان أکِس لۄکٹِس مٲدانس اندر جمع گژھان چھِ، یُس محشرٕچ تصویٖر چھُ آسان پیش کران۔ محشرٕچ تصویٖر۔ کانٛہہ چھا کٲنٛسہِ کُن وٕچھان؟ رِشتہٕ کَتہِ گَرَس اندر؟ اَتہِ کُنُے زوٚن کھڑا۔ یِہوٚے کفن ؤلِتھ۔ پتہٕ آسان وَنان، لبیک اللہم لبیک۔ رۄبہٕ، بہٕ چھُسے حٲضِر۔ یا سبحان اللہ۔ ہیٚچھنٲے محمد رسول۔ اے حٲج صٲب، وَن رۄب، بہٕ چھُسے حٲضِر۔ مگر بیٚیہِ وَن لبیک، بہٕ چھُسے حٲضِر۔ مگر اعلان کر لا شریک لک۔ یا سبحان اللہ۔ ییٚمہِ ساتہٕ توحیٖدس اندر کھۄچر ٲسی، ییٚمہِ ساتہٕ عقیٖدس اندر کھۄچر ٲسی، اعلان کر سا لا شریک لک۔ ان الحمد والنعمة لک والملک لا شریک، لا شریک۔ ییٚلہِ برابر خانہ کعبس اندر واتکھ، تلبیہ کر بند۔ یہِ چھُ سنت اصلی۔ گوٚو تلبیہ چھُ اتھ سٲرسٕے سفرس منٛز جٲری تھاوُن۔ مگر وۄنۍ چھُ أمِس خانہ کعبس اندر طواف کرُن۔ بظٲہر گوٚژھ وۄنۍ زورٕ شورٕ سان آسُن تلبیہ، دوٚپُس نہ بند کر۔ یہِ چھِ 2000، 5000 کِلومیٖٹر ہُنٛد سفر ژےٚ کوٚرُتھ، اتھ منٛز اوسُکھ ونان لبیک اللہ، کر وۄنۍ بند۔ أمِس کٲم مۄکلے۔ کر پنُن عقیٖدٕ اوٚتتھ تام چیک، ژٕ کتٮ۪ن چھُکھ؟ اگر عقیٖدٕ صاف گوٚے، اگر یہِ زبٲنۍ لبیک پران، یہِ دِلس اندر چھُے ووٚتھمُت، کر وۄنۍ یہِ خانہ کعبُک طواف چھُ۔ تتھ اندر چھُ لبیک ما پرنٕچ ضروٗرت؟ دپان کینٛہہ چھُنہٕ پرواے۔ تلاوت کرِ، ذکر اذکار کرِ، درود پرِ، دعا کرِ، پننہِ زبٲنۍ منٛز تہِ ہیٚکہِ دعا کٔرِتھ، مگر تلبیہ کر بند۔ مگر یہِ طواف کعبہ سا کتہِ شروع، کتٮ۪ن؟ حجر اسود پٮ۪ٹھ۔ یا سبحان اللہ۔ یہِ چھُ عقیٖدُک بیٛاکھ امتحان ژےٚ وۄنۍ۔ طواف کتٮ۪ن کرکھ شروع؟ حجر اسود۔ خانہ کعبہ چھِ ژور کوٗن کُل۔ اکھ گوٚو یتھ پٮ۪ٹھ حجر اسود یِوان چھُ، امہِ پتہٕ چھُ دوٚیِم کوٗن، امہِ پتہٕ چھُ ترٛیٚیِم، امہِ پتہٕ چھُ ژوٗرِم کوٗن یتھ ونان چھِ رُکنِ یمٲنی۔ گۄڈٕ کر استلام حجر اسود۔ حٲج صٲب تہِ ما آسن، تِمن ما واتہِ کتھ کہِ عموماً یُس یہِ استلام حجر اسودُک، اتھ چھنہٕ صحیح تفسیٖر گژھان ییٚتہِ کینٛہہ۔ تِہنٛدِ حجاجن ہٕنٛدِ فٲیدٕ خٲطرٕ کرٕ بہٕ یہِ، وَإِلّا بہٕ تہِ چھُ مےٚ نۄقطہٕ موضوٗعس سۭتۍ تعلق تھاوان۔ حجر اسودس استلام کرُن، ییٚتٮ۪ن طواف کعبہ شروع کرُن۔ اتھ چھِ ژور طریٖقہٕ۔ ژۄنوَے چھِ صحیح احادیثو سۭتۍ ثٲبت۔ اکھ گوٚو کہِ انسان واتہِ حجر اسودس لاگہِ اتھٕ۔ امہِ پتہٕ کرِ حجر اسودس بوس۔ امہِ پتہٕ پرِ اللہ اکبر۔ ساروی کھۄتہٕ کٲمِل حالت چھِ یِہے۔ اتھٕ تہِ لاگہِ، اتھس کرِ بوس۔ اتھٕ لاگہِ، امہِ پتہٕ کرِ حجر اسودس بوسہٕ، امہِ پتہٕ پرِ اللہ اکبر یا پرِ بسم اللہ اللہ اکبر۔ اگر بوسہٕ ہیوٚکُن نہٕ کٔرِتھ، بیٖڑ باڑ چھِ آسان، ازدحام، صحتٕکۍ معاملات، حیہٕکۍ معاملات، مسلمان گوٚژھ نہٕ مسلمانس تکلیف واتناوُن۔ اگر نہٕ ژٕ بوسہٕ ہٮ۪ککھ کٔرِتھ، تیٚلہِ لاگ دوٗرِ حجرِ اسودس اتھٕ۔ اور امہِ پتہٕ کر اتھ اتھس بوس۔ چھُ دوٚیِم حالت۔ پر اللہ اکبر۔ اگر نہٕ یہِ تہِ مُمکِن چھُ، ترٛیٚیِم حالت چھِ، اگر ژےٚ اتھس اندر آسہٕ چھُے مثلاً، اور امیُک اجازت چھِنہٕ آز دِوان کینٛہہ، تِکیازِ واریاہ بیٖڑ باڑ چھِ گژھان، ازدحام چھُ آسان۔ یہِ حالت چھےٚ ثٲبت، اگر آسہٕ لاگہِ حجرِ اسودس اور امہِ پتہٕ کرِ آسس بوس، اللہ اکبر۔ گٔے ترٛیٚیِم حالت۔ نتہٕ اگر نہٕ ژٕ اوٚتن ہٮ۪ککھ وٲتِتھ، نہ ہٮ۪ککھ ژٕ اتھٕ لٲگِتھ، نہ ہٮ۪ککھ بوسہٕ کٔرِتھ، نہ ہٮ۪ککھ ترٛیٚیِم پوزیشن، سۄ تہِ ہیٚکہِ نہٕ اختیار کٔرِتھ، تیٚلہِ ٲسۍ زِ دوٗری کران اللہ اکبر۔ اتھٕ تُلُکھ تھوٚد، مگر اتھس کٔرۍ زِ نہٕ بوسہٕ کینٛہہ۔ یا سبحان اللہ۔ یہِ کرکھ نہٕ، چٲنۍ جذبات ونن نہٕ، وۄنۍ پزِ مےٚ اتھسٕے بوسہٕ کرُن۔ ہیٚچھنٲے نہٕ یہِ محمد رسول۔ عبادت چھےٚ یِہے، ژٕ گژھکھ پابند حدیثن تہٕ سنتن ہُنٛد آسُن۔ عقیدس چھُ بیٛاکھ امتحان۔ اسہِ ہسا کرنووُکھ یہِ طواف کعبہٕ کتہِ پٮ۪ٹھ شروع؟ اتھ حجرِ اسودس چھِ امامو بوسہٕ کٔرمٕتۍ۔ یا سبحان اللہ۔ مفسرینو طواف کوٚرمُت خانہ کعبس۔ امت کیو لچھِ بدیو اکابرو کوٚرمُت طواف تہٕ بوسہٕ۔ مگر بہٕ ہسا ونے ژےٚ تٔمۍ سٕنٛز کتھ، یُس عظیٖم اکابرو منٛز چھُ امتس منٛز روٗدمُت، ییٚمِس پٮ۪ٹھ نہٕ کٲنٛسہِ کلام آسہِ۔ اگر بہٕ ونے امام شافعی، خبر ژٕ مانکھا۔ بیٛاکھ ونہِ ابو حنیفہ، خبر بیٛاکھ مانیا۔ أسۍ چھِنا امت بُنیٲدی بچیمٕژ یِمنٕے حالاتن منٛز۔ تصوُرِ اسلام یُس نا تصوُرِ کلمہ چھُ ختم اَسہِ بُنیٲدی گوٚمُت۔ دپان خانہ کعبس اوس طواف کران عمر ابن الخطاب۔ حجرِ اسود پٮ۪ٹھ کوٚرُن شروع، دوٚپ، واللہ انی اعلم انک حجر۔ نس حجرِ اسود، مےٚ چھُ رۄبہٕ سُنٛد قسم، واللہ انک حجر، ژٕ چھکھ اکھ کٔنۍ اکھ۔ یا سبحان اللہ۔ توحید سمجھ۔ یہِ توحید سمجھکھ ژٕ، ابو حنیفہس نِش چھِ برابر یِہوٚے، احمد بن حنبلس نِش تہِ یِہوٚے۔ مگر اسہِ یِم لِنک روڈ بنیمٕژ چھےٚ، گُزشتہٕ جمعہ یہِ مےٚ ووٚن، دٔچھِنۍ تہِ موڑ، کھووُر تہِ موڑ، پرٛٮ۪تھ کانٛہہ پانس پانس کُن آلو دِوان، أسۍ بچے۔ لیکن واریاہ رٕژ کتھ نا، یۄس تہِ پننہِ حساب چھِ، ہتا ژٕ گوکھ فلٲنۍ جمٲژ، بہٕ گوسے فلٲنۍ جمٲژ۔ ژٕ چھُکھ فلٲنۍ مسلکس فالو کران، بہٕ چھُسے فلٲنۍ مسلکس فالو کران۔ امی فکرِ کٔرۍ مسلمان تقسیٖم۔ فرمان، واللہ انک لحجر و انی لاقبلک۔ مگر چھکھ تہِ ژٕ کٔنۍ، مےٚ چھُے قسم رۄب سُنٛد۔ لا تضر ولا تنفع۔ مےٚ چھُ ایمان۔ ایمان معنی عمر ابن الخطاب سُنٛد ایمان۔ اور یہِ گٔے سۄ شخصیت یِمن پیغمبرن ایمان اوس ہیٚچھنومُت صلی اللہ علیہ وسلم۔ عمر ابن الخطابس کُس اوس استاد؟ محمد رسول۔ واللہ انی اعلم انک حجر لا تضر ولا تنفع۔ یہِ چھُ مےٚ ایمان، نہ ہٮ۪کَکھ کٲنٛسہِ نفع واتنٲیِتھ، نہ ہٮ۪کَکھ کٲنٛسہِ نۄقصان۔ مگر بہٕ ہسا چھُسے بوسہٕ توتہِ کران۔ اتھ چھُ اکُے ریزن، اتھ چھُ اکُے جواز۔ مےٚ چھُ ایمان، ژٕ چھکھ کٔنۍ، نہ ہٮ۪ککھ کٲنٛسہِ نفع واتنٲیِتھ، نہ ہٮ۪ککھ کٲنٛسہِ نۄقصان واتنٲیِتھ، مگر بہٕ اوسُے توتہِ کران۔ تِکیازِ مےٚ ہسا وُچھُے بوسہٕ کران محمد رسول صلی اللہ علیہ وسلم۔ مےٚ چھُنہٕ کٕہٕنۍ وجہ۔ گوٚو، یہِ گوٚو حجرِ اسود، ییٚتہِ پٮ۪ٹھ خانہ کعبُک طواف شروع گژھان چھُ۔ چاہے حجُک طواف آسہِ، عمرُک طواف آسہِ یا نفلی طواف آسہِ۔ امہِ پتہٕ یی بیٛاکھ خانہ کعبُک کوٗن پکھ سیوٚدُے۔ پتہٕ یی ترٛیٚیِم کوٗن پکھ سیوٚدُے۔ پتہٕ یی ژوٗرِم کوٗن، اتھ چھِ ونان رُکنِ یمانی۔ رُکنِ یمانیس نہ چھُ بوسہٕ کرُن، رُکنِ یمانیس نہ چھُ اشارٕ کرُن، رُکنِ یمانیس نہ چھُ آسہٕ لاگُن۔ رُکنِ یمانیس اگر ووتُکھ ژٕ قریب، تتھ چھُ خٲلی اتھٕ پھیرناوُن بس۔ اگر نہٕ ہیوٚکُکھ پھیرنٲوِتھ، پکھ سا سیوٚد۔ یہِ چھُ دیٖن۔ ہُتھ کوٗنس تہٕ یتھ کوٗنس فرق کیٛاہ چھِ؟ ہُتھ کوٗنس ہیٚچھنٲے تی محمد رسول اللہ۔ ییٚتٮ۪ن ہیٚچھنٲوِکھ یُتُے بس۔ دیٖن چھُنہٕ جذبات۔ دپان اکہِ دۄہ اوس حضرت معاویہ بن ابو سفیان رضوان اللہ علیہم اجمعین، یِہوٚے اوس خانہ کعبُک طواف کران۔ یہِ گٔے 1400 ؤری برونٛٹھ، چھُس تاریخ سۭتۍ بہٕ ونان۔ طواف چھُ کران حضرت معاویہ بن ابو سفیان رضوان اللہ علیہم اجمعین۔ خانہ کعبُک طواف کران کران چھُ یہِ استلام کٔژن کوٗنن چھُ؟ دۄن۔ استلام یتھ ونان حجرِ اسودس، بیٚیہِ رُکنِ یمٲنِس۔ طریٖقہٕ چھُ الگ الگ۔ مگر اگر اتھ أسۍ ونو استلام، یہِ چھُ دۄن کوٗنن ثٲبت۔ معاویہ بن ابو سفیان چھُ استلام کران ژۄنوٕنی کوٗنن۔ یا سبحان اللہ۔ ژۄنوٕنی کوٗنن چھُ استلام کران۔ نظر پیٚیہِ حضرت عبداللہ بن عباسس۔ رضی اللہ۔ ییٚمۍ سُنٛد تذکرٕ أسۍ عموٗماً پننٮ۪ن خطبن اندر کران چھِ۔ أمۍ چھُ اکثر قرآنِ مجیدُک تفسیٖر ہیوٚچھمُت محمد رسول اللہ۔ بیٚیہِ اوس یہِ صحابن تھکان تھکان ونان، نہ پرٛٮ۪تھ کانٛہہ آیے کریم چھم خبر یہِ کتٮ۪ن گوٚو نٲزِل، کٔمِس متعلق گوٚو نٲزِل۔ قرآنِ مجیدُک تفسیٖر اوس صحابن ہیٚچھناوان حضرت عبداللہ بن عباس۔ حضرت عمر ابن الخطاب سٕنٛدِس دورس اندر چھُ عبداللہ بن عباس مکہ مکرمہ آمُت سوزنہٕ۔ اتہِ چھِ حوجن ہٕنٛز کثرت آسان، عمرہ کرن والٮ۪ن ہٕنٛز کثرت آسان۔ اے ابن عباس، ژٕ بیٚہہ مکہ مکرمس اندر، یِم تہِ وفود عالمِ اسلام پٮ۪ٹھ آسن یِوان، تِمن ٲسۍ زِ ژٕ قرآنِ مجیدُک درس دِوان۔ معاویہ بن ابو سفیان، یہِ چھُ کران ژۄنوٕنی کوٗنن استلام۔ نظر چھِ پٮ۪وان مفسرِ قرآنس، پیغمبر سٕنٛدِس شاگردس حضرت عبداللہ بن عباس۔ دوٚپُس، "ہے معاویہ، یہِ کیٛاہ چھُکھ ژٕ کران؟ استلام چھُ خانہ کعبُک دۄن کوٗنن سۭتۍ، ژوٚن چھُنہٕ۔" بوٗزِو جواب۔ فرمان، "ليس شيء، ليس شيء من هذا البيت مهجورا۔" بس اے ابن عباس، ژٕ چھُکھ ونان دۄن کوٗنن چھُ ثٲبت، بہٕ چھُس کران ژۄنوٕنی۔ تِکیازِ مےٚ چھُ خانہ کعبُک اکھ اکھ کوٗن متبرک باسان۔ خانہ کعبٕچ اکھ اکھ کٔنۍ چھِ عظمت واجٮ۪ن، اکھ اکھ سیٖر چھِ عظمت واجٮ۪ن۔ ابن عباس، کیٛاہ کانٛہہ کوٗن ہٮ۪کوا نظر انداز کٔرِتھ؟ اگر حجرِ اسود سُہ تہِ خانہ کعبُک حصہٕ، بیٛاکھ کوٗن سُہ تہِ خانہ کعبُک حصہٕ، بہٕ چھُس امہِ خانہ کعبٕچ عظمت زٲنِتھ خانہ کعبہٕ کِس پرٛٮ۪تھ کُنہِ کوٗنس استلام کران۔ عبداللہ بن عباس رُکیو، تِکیازِ اورٕ آو جواب۔ ابن عباسن کوٚر سورۃ الاحزابُک آیہ کریم معاویہ بن ابو سفیانس پیش۔ چھِ اکثر بوزان۔ خالقِ کائنات فرماوان، "لقد کان لکم"، اللہ اکبر، اللہ اکبر، "لقد کان لکم فی رسول اللہ اسوۃ"، اللہ اکبر۔ اگر یہِ آیہ کریم أسۍ اُمتس سمجھاوو، نہ چھُ صحابین متعلق یہِ آمُت، نہ چھُ ائمہن متعلق آمُت۔ ائمن ہٕنٛز فضیلت چھےٚ آمٕژ احادیثن منٛز۔ فرمووُکھ، "العلماء ورثۃ الانبیاء"۔ مگر ماڈل یتھ ونان چھِ، رہبر یتھ ونان چھِ، صراطِ مستقیمٕچ حق وتھ ہاون وول یتھ ونان چھِ، تٔمِسٕے متعلق چھُ خالقِ کائناتن فرمومُت، "لقد کان لکم فی رسول اللہ"۔ اللہ تعالیٰ فرماوان کہ "لقد کان لکم فی رسول اللہ اسوۃ"، تۄہہِ چھُ بہتر نموٗنہٕ محمد رسول اللہ۔ یہِ ووٚنُس عبداللہ بن عباسن، معاویہ بن ابو سفیانس آیہِ کتھ سمجھ۔ یہِ چھُ مےٚ ونان ابن عباس، ہتا یہِ چھِ چٲنۍ جذبات۔ خانہ کعبہ کِس پرٛٮ۪تھ کُنہِ کوٗنس استلام کرٕنۍ، یِم چھِ چٲنۍ جذبات۔ مگر یہِ تہِ اوس پیغمبرس تہِ ایمان، یہِ اوس ساسہٕ بٔدٮ۪ن سارنٕے صحابن ایمان۔ خانہ کعبٕچ اکھ اکھ کٔنۍ چھِ متبرک، اکھ اکھ کوٗن چھُ بابرکت، مگر اس کے باوجود ہیٚچھنٲے دۄنٕے کوٗنن استلام محمد رسول اللہ۔ اگر یی آسہِ ہے، جذباتی آسہِ ہے دیٖن، تیٚلہِ آسہِ ہے نا پیغمبرن تہِ ہیٚچھنومُت صلی اللہ علیہ وسلم۔ فرموس، "صدقت یا ابن عباس"۔ نہ سا ابن عباس، بہٕ چھُس غلط۔ یہِ چھِ میٲنۍ جذبات، جذبات چھِنہٕ دیٖن ہٮ۪کان کٔرِتھ۔ مگر ژےٚ ووٚنتھم "لقد کان لکم"۔ اگر طواف چھُے کرُن، استلام کِتھ پٲٹھۍ کرکھ؟ ہیٚچھنٲیی محمد رسول۔ رکوعس چھُے وسُن، رکوع کِتھ پٲٹھۍ کرکھ؟ ہیٚچھنٲیی محمد رسول۔ اگر سجدس منٛز وسُن چھُ، کِتھ پٲٹھۍ؟ ہیٚچھنٲیی محمد رسول اللہ۔ تکبیر تحریمہ، اتھٕ گنڈٕنۍ، سلام پھِرٕنۍ، ہیٚچھنٲیی محمد رسول۔ پیغمبر اوس نا زانان، تٔمۍ دِژ نا تعلیٖم صحابن اُمتس خانہ کعبہ کہِ عظمتٕچ۔ دِژنہٕ کِنہٕ نہ؟ مگر استلام ہیٚچھنٲے پیغمبرن ڈٔنۍ کوٗنن صلی اللہ علیہ وسلم۔ جذبات چھِنہٕ ہٮ۪کان دیٖن بٔنِتھ۔ اکھ لۄکُٹ مۄکُٹ سوال چھُ لاسٹس۔ تِکیٛازِ أسۍ چھِ رۄبس منٛگان، اہدنا الصراط، پروردگار، یہِ وتھ گژھِ وسیع آسٕنۍ، مگر یہِ وسیع وتھ گژھِ اَسہِ منزلس واتناوٕنۍ۔ منزلس واتُن چھُ بڑٕ زبردست۔ وتہٕ کھولنہِ چھےٚ لۄکٕٹ کتھ، وتن پٮ۪ٹھ بِہُن چھُ لۄکُٹ مسلہٕ۔ مگر یُس میٲنۍ کتھ ممبرس پٮ۪ٹھ بوزان چھُ، اگر أمِس وتھ ڈٔج، پگاہ أمۍ سٕنٛدۍ اولاد تہِ ڈٔج، أمۍ دِژ لوٗکن دعوت، تِم تہِ ڈٔج، یہِ گۄناہ وٕچھِو کوتاہ چھُ، واریاہ گۄناہ۔ أتۍ فرمو محمد رسول اللہ، فرمو، الظلم ظلمات یوم القیامہ۔ اکھ غلطی نہ روزِ نہٕ قیامتُک دۄہ غلطی یٲژ کینٛہہ، یہِ آسہِ انہِ گٹن ہُنٛد سمندر قیامتُک۔ چانہِ غلط گایڈنس سۭتۍ کُس کُس ڈوٚن، اتھ پٮ۪ٹھ سوٗنٛچ۔ کۄکُن چھُکھ ناد دِوان مُسلمانس؟ گوٚو، حجرِ اسودس چھُ بوس، رُکنِ یمانس چھُ پھش، دۄن کوٗنن چھُنہٕ کِہیٖنۍ۔ اگر یِہوٚے بوسہٕ دِمو خانہ کعبہ کِس یا مسجد حرام کِس کُنہِ تہِ ستوٗنس، ہیٚکیٛاہ جٲیز بٔنِتھ؟ ہُہ اوس خانہ کعبہ کہِ تِم کوٗن۔ اگر بیٛاندس پھش دِمو، سُہ ٲسۍتن خانہ کعبہ کُے۔ ہیٚچھنٲیا محمد رسول؟ ییٚتہِ ہسا چھُ خانہ کعبہ کلیئر خانہ کعبے، مگر دۄن کوٗنن ہسا یہِ استلام، ترٛیٚیمِس نہٕ، ژوٗرمِس نہٕ کینٛہہ۔ وۄنۍ اگر أسۍ خانہ کعبہ نٮ۪بر نیرو، پتہٕ نیرو مکہ مکرمہ، واتو کٔشیٖرِ، پتہٕ زن کرو ییٚتہِ کُنہِ جایہِ بوسہٕ، ییٚتہِ کیٛاہ مُمکِن آسہِ؟ أسۍ چھِ ہُمِس ونان خانہ کعبہ کِس بوسہٕ کرن وٲلِس، دۄن کوٗنن ترٛٮ۪ن نہٕ کینٛہہ استلام۔ پتہٕ روٗد بوسٕے، ہٮ۪ککھ نہٕ ژٕ مسجد حرام کِس ستوٗنس تہِ کٔرِتھ۔ تِکیٛازِ اگر ژےٚ اجازت دِموے، تیٚلہِ وَن تہٕ حجرِ اسودٕچ خصوٗصیت کیٛاہ روٗز؟ تیٚلہِ کیٛاہ خصوٗصیت روٗز؟ علامہ ابن قیم رحمۃ اللہ علیہ فرماوان کہ عرب زبٲنۍ اندر چھِ صراط تتھ وتہِ ونان یتھ اندر پانٛژھ صفت آسن لبنہٕ یِوان۔ اکھ گوٚو سُہ آسیو سیٚز، تتھ آسن نہٕ موڑ ووڑ۔ بیٚیہِ آسیو سُہ ہموار، تتھ آسہِ ہیوٚر بۄن۔ ترٛیٚیِم، سُہ آسیو وسیع، سُہ آسہِ نہٕ کُنہِ خاص فِکرِ ہٕنٛز وتھ کینٛہہ، وسعتٕچ وتھ، لا الہ الا اللہ ہٕچ وتھ، محمد رسول اللہ، توحیدٕچ وتھ، رسالتٕچ وتھ، پرٛٮ۪تھ کانٛہہ جاے تتہِ۔ کانٛہہ کَسہِ نہٕ کَڑِ نہٕ کٲنٛسہِ نٮ۪بر۔ ہے، یہِ چھے میٲنۍ لایِن، چٲنۍ چھےٚ بدل۔ نہ، یہِ آسہِ واسع، کُشادٕ وتھ۔ ژوٗرِم صفت کہِ یہِ چھےٚ سۄ کُشادٕ وتھ یۄس پرٛٮ۪تھ کٲنٛسہِ پکن وٲلِس منزلس واتناوِ۔ پوٗنٛژِم صفت چھُ بڑٕ اہم کہِ عرب کِتھ پٲٹھۍ چھِ صراطس ونان، ییٚلہِ تتھ اندر پانٛژھ صفت لبنہٕ یِن۔ نتہٕ چھےٚ سۄ سبیل، نتہٕ چھےٚ سۄ طریٖق۔ امہِ پوٗنٛژمہِ صفتُک تذکرٕ روزِ، موضوع روزِ یِنہٕ وٲلِس جمعہس اندر۔ اللہ تعالیٰ چھِ منٛگان، پروردگار اَسہِ کر فہمِ قرآن عطا، رۄبا اَسہِ کر فہمِ سُنت عطا، رۄبا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ فاعتبروا یا اولی الالباب لعلکم تفلحون۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن